آز درٛاس بہٕ صُبحٲے صُبحٲے دۄدٕ وٲلِس نِش دۄد اَننہِ خٲطرٕ۔ ماجہِ مانیم نہٕ کینٛہہ، لیکن ماجہِ کوٚڑنس زبردستی یَتھ تۭرِ منٛز۔ مےٚ دوٚپ، چلو تۭرٕے کرو برداشت تہٕ دۄد گژھو اَننہِ۔ ووتُس بہٕ یور تہٕ دۄد رٔٹِتھ کوٚر مےٚ واپس گرٕ کُن روانہٕ۔ صُبحٲے صُبحٲے یَتھ تۭرِ منٛز نیرُن تہِ چھُ واریاہ زیادٕ مُشکِل گژھان، but going outside is also ضروٗری۔ کرو کیٛاہ؟ بہرحال ووتُس بہٕ اَمہِ پَتہٕ گرٕ تہٕ ترٛووُم اَتہِ دۄد لۄٹہٕ تہٕ درٛاس بہٕ تَمہِ پَتہٕ مارکیٹ کُن۔ آز دوٚپ مےٚ، آز گژھو حمیٖد صٲبَس نِش چاے چیٚنہِ خٲطرٕ۔ یور وٲتِتھ آو سُہ أمِس واریاہ زیادٕ بھیٖڑ تہٕ أمِس ہا دوٚپ، مےٚ دِ ژٕ چاے کُنہِ منٛز پیک کٔرِتھ، بہٕ گژھٕ بیٚیہِ کُنہِ جایہِ چاے چیٚنہِ خٲطرٕ۔ چاے رٔٹِتھ درٛاس بہٕ تَتھ جایہِ کُن، ییٚتہِ وۄنۍ آرام سان چاے چٮ۪مو تہٕ بیٚیہِ یی مَزٕ چاے چٮ۪نَس۔ ووتُس بہٕ دُکانَس منٛز تہٕ ییٚتہِ ٲسۍ أسۍ زٕے نفر تہٕ چے آرام سان چاے تہٕ بیٚیہِ آو مَزٕ چاے چٮ۪نَس۔ چاے چٮ۪تھ درٛاس بہٕ اَتہِ تہٕ وۄنۍ اوس نٮ۪مازِ ہُنٛد وقت ووتمُت تہٕ مےٚ دوٚپ، گۄڈٕ گژھو نٮ۪ماز پَرنہِ۔ تَمہِ برٛونٛہہ سَمکھیوم مُسبَے تہٕ کٔرمَس سلامہ تہٕ درٛاوُس پَتہٕ بہٕ مسجد کُن۔ مسجد منٛز وٲتِتھ کوٚر مےٚ گۄڈٕنٮ۪تھ وضوٗ تہٕ تَمہِ پَتہٕ اوس وۄنۍ نٮ۪مازِ ٹایم تہٕ نٮ۪ماز پٔرِتھ درٛاس بہٕ وۄنۍ گرٕ کُن۔ اَتہِ کوٚرمو مےٚ تۄہہِ خٲطرٕ تہِ دُعا، بیٚیہِ کوٚرُم پانَس خٲطرٕ تہِ دُعا۔ دوٚپُم، خۄدا صٲبَس اَسہِ دِزِ سارنٕے کامیٲبی۔ بہرحال، بِہِو وۄنۍ تیٚلہِ تُہۍ تہِ خۄدایَس حوالہٕ تہٕ بہٕ تہِ بیٚہمہٕ تہٕ بٲیِس کٔرۍزیو لایِک تہٕ فالو ضروٗر۔